أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ٹاٹھو بچو اس پر اسک سو سائنس سون ٹاپک چھ الیکٹرسٹی اینڈ سرکٹس الیکٹرسٹی گئی بجلی تو سرکٹس گئی تم پاتھ تم وت یپر الیکٹرسٹی پکان دپان الیکٹرسٹی کران استعمال واریاہن کامین فار ایگزامپل اس ٹیوب ویلو مز آب کھالان واٹر یم پمپو سۭتۍ یا ویلو مز آب کھالان یا چھتس پیٹھ یم اسہِ ٹنکی چھِ آسان تمن مز چھِ أسۍ آب تھاوان جمع کٔرتھ اموی موٹرو سۭتۍ کھالان چھِ أسۍ تتھ چھِ اسہِ الیکٹرسٹی پیوان استعمال کرٕنۍ امہِ علاوٕ کتھ کتھ چھِ سُہ پیوان الیکٹرسٹی اسہِ استعمال کتھ چھِ أسۍ کران تمن ہُنٛد بنٲیِو لسٹ اکھ دپان اگر تۄہہِ لسٹ بنٲوٕ تتھ منٛز کوٚروا تۄہہِ یہِ انکلوٗڈ کہِ الیکٹرسٹی ہسا چھِ اسہِ لایٹنگ خٲطرٕ تہِ استعمال یِوان کرنہٕ الیکٹرسٹی چھِ بناوان اسہِ أسۍ چھِ یہِ چھِ اِٹ میکس پاسِبٕل ٹُو لایٹ اَوَر ہومٕز سٲنۍ گَرٕ چھُ یہِ روشَن کَران روڈ چھِ کَران روشَن آفِسِز چھِ کَران روشَن مارکیٹَس فیکٹِرٛیٖز وغیرہ سَن سٮ۪ٹ ٲسِتھ اگر ییٚمہِ ساتہٕ آفتابٕچ روشنی یُتھُے آفتابٕچ سَن سٮ۪ٹ چھِ گژھان آفتاب چھِ گژھان پَتھ کُن لوسان چھِ آفتاب تہٕ پَتہٕ چھِ أسۍ کَران یہِ الیکٹرسٹی استعمال دَپان یہِ ہَسا چھِ اَسہِ ہیلٕپ کَران ؤرٕک کَتھ منٛز یُس أسۍ راتَس کٲم چھِ پیٚوان کَرٕنۍ تَتھ منٛز چھِ اَسہِ یہِ ہیلٕپ کَران یُس یہِ پاوَر سٹیشَن چھُ اَسہِ یہِ چھُ دِوان اَسہِ الیکٹرسٹی اگر کُنہِ ساتہٕ الیکٹرسٹی سَپلاے چھِ گژھان فیل یا ایویلیبٕل چھُنہٕ آسان کِہیٖنۍ ییٚتہِ چھِ کٔشیٖرِ منٛز اَکثر شیٖن ویٖن پیٚوان پَتہٕ چھُنہٕ روزان یہِ پاوَر اَسہِ دۄن دۄہَن ترٛٮ۪ن دۄہَن کِہیٖنۍ دَپان یِژھ سُچویشنہِ منٛز کیٛاہ چھُو تُہۍ کَران أسۍ کیٛاہ چھِ کَران أسۍ چھِ کَران ٹارٕچ یوٗز اگر اَسہِ اَندَر اَکہِ کَمرٕ پٮ۪ٹھ بیٚکِس کَمرَس چھِ گژھُن یا نٮ۪بَر چھِ گژھُن أسۍ چھِ کَران ٹارٕچ یوٗز تہٕ یُس اَسہِ لایِٹ دِوان چھِ دَپان یہِ ٹارچہِ آسان چھُ بَلب یُس روشَن چھُ گژھان ییٚلہِ أسۍ سُچ آن چھِ کَران یہِ چھِ اَتھ چھِ یِوان لایِٹ اَتھ بَلبَس تہٕ دَپان یہِ ٹارٕچ کَتہِ چھِ اَنان یہِ الیکٹرسٹی اَمہِ خٲطرٕ پَرو أسۍ الیکٹرک سیل تہٕ یُس یہِ الیکٹرکسٹی چھُ بَلبَس منٛز آسان چھِ اَتھ ٹارچہِ کِس یہِ ہَسا چھِ اَسہِ دِوان یہِ چھِ گژھان پرٛووایڈ اَسہِ کَمہِ سۭتۍ باے دَ الیکٹرک سیل یہِ چھِ پرٛووایڈ گژھان الیکٹرک سیل سۭتۍ الیکٹرک سیل آر آلسو یوٗزٕڈ اِن یِم کَتھ چھِ اَکھ چھِ أسۍ اَتھ منٛز کَران أسۍ یَتھ منٛز ٹارچہِ منٛز استعمال یہِ الیکٹرسٹی اَتھ الیکٹرک سیلہِ سۭتۍ بیٚیہِ چھِ أسۍ لاگان یہِ کُلاکَن کُلاکَن یِم لَبَن پٮ۪ٹھ تُہۍ وٕچھان چھُ وال کُلاکَس یا رِسٹ واچ یِم اَسہِ نَرٮ۪ن چھِ آسان گَرِ لٲگِتھ یِمَن منٛز چھِ آسان یِم سیل ریڈیووَن منٛز چھِ آسان ٹرٛانزِسٹَرَن منٛز چھِ آسان کیمراہَن منٛز چھِ آسان یا باقٕے ڈِوایسَن منٛز یہِ سیل وٕچھتون تُہۍ کہِ یہِ چھِ أسۍ ریڈیووَس لاگان یا ییٚکیٛاہ یِم نِچ سیل وٕچھتو تُہۍ یِم چھِ أسۍ رِموٹَس وغیرہَس لاگان یا أسۍ سیل چھِ أسۍ لاگان یِمَن وال کُلاک یِم چھِ آسان تِمَن تہِ چھِ أسۍ لۄکچہِ لۄکچہِ سیلہٕ أسۍ لاگان دَپان تۄہہِ ہَسا آسیو وٕچھمُت الیکٹرک سیلہِ منٛز یُس یہِ آسان چھِ اَتھ چھِ آسان زٕ سایڈ تہٕ اَکھ أکِس سایڈَس چھِ آسان یہِ کیپ یہِ چھِ آسان ڈِسک ہِش ییٚکیٛاہ یَپٲرۍ کِنۍ وٕچھتو تُہۍ کہِ یہِ ییٚکیٛاہ یہِ چھِ ڈِسک ہِش آسان اَتھ تہٕ أکِس سایڈَس چھِ آسان پازِٹِو ساین ییٚکیٛاہ یہِ اگر تُہۍ یِیِو بوزنہٕ ییٚتِنَسَن یَتھ پٮ۪ٹھ ہاومو بہٕ ییٚکیٛاہ یَتھ پٮ۪ٹھ ییٚکیٛاہ یہِ گوٚو پازِٹِو ساین ییٚمیُک تہٕ یہِ پاز گوٚو یَتھ نَگیٹِو ساین اَتھ چھِ آسان یِم زٕ ٹٔرمِنَل أکِس چھِ وَنان پازِٹِو تہٕ بیٚکِس چھِ وَنان نَگیٹِو یُس یہِ میٹَل کیپ چھِ آسان یہِ چھِ آسان ییٚکیٛاہ یہِ پازِٹِو تہٕ ہُہ گوٚو سُہ ڈِسک یُس گوٚو نَگیٹِو ٹٔرمِنَل تہٕ اَتھ سیلہِ کیٛاہ تھوٚوُ تۄہہِ یاد اَتھ چھِ آسان زٕ ٹٔرمِنَل اَکھ چھِ آسان پازِٹِو اَکھ چھِ آسان نَگیٹِو یُس یہِ الیکٹرک سیل سیل چھُ آسان یہِ چھِ کَران پرٛوڈیوٗس الیکٹرک سٹی فرٛام دَ کیٚمِکَلٕز سٹورٕڈ اِن اِٹ یَتھ سیلہِ منٛز چھِ آسان کیٚمِکَلٕز یِموٕے منٛز چھِ یہِ پرٛوڈیوٗس کَران اَسہِ الیکٹرک سٹی یُتھُے یِم کیٚمِکَل اَتھ الیکٹرک سیل منٛز چھِ یوٗز گژھان تہٕ الیکٹرک سیل چھِ گژھان ییٚلہِ یہِ مۄکلیو خرٕچ گوٚو یوٗز گوٚو یَتھ منٛز یہِ کیٚمِکَل اوس یہِ چھِ گژھان سٹاپ یہِ چھَنہٕ پَتہٕ پرٛوڈیوٗس کَران اَسہِ الیکٹرسٹی کِہیٖنۍ یُس یہِ الیکٹرک سیل چھِ یہِ چھِ یِوان رِپلیس پَتہٕ کَرنہٕ پَتہٕ چھِ یِوان اَمچہِ جایہِ نٔو لاگنہٕ پَتہٕ وٕچھتو تُہۍ بَلب ییٚکیٛاہ یَتھ پٮ۪ٹھ وٕچھِو تُہۍ یِم بَلب بَلب گٔے لامپہٕ زٕ یِمَن أسۍ وَنان چھِ دَپان اَتھ یُس یہِ ٹارچہِ ہُنٛد بَلب چھِ آسان اَتھ چھِ آسان آوٹَر کیس یُس یہِ شیٖشوٗ چھُ آسان تہٕ أنٛدٕرۍ کِنۍ چھِ آسان اَتھ یُس فِکسٕڈ چھُ آسان کٔرِتھ میٹَلِک بیسَس سۭتۍ یہِ بیس چھِ آسان اَمِچ میٹَلِک تہٕ اَمہِ أنٛدرٕ کیٛاہ چھِ آسان أسۍ اَسہِ چھُنہٕ ٹارچہِ ہُنٛد بَلب کینٛہہ اَسہِ چھُ ییٚکیٛاہ یہِ بَلب ییٚمہِ سۭتۍ أسۍ گَرٕ چھُ روشَن کَران شامَس چھُ پاوَر یِوان تہٕ یہِ چھُ آسان اَتھ نیٚبرِم کَوَر یہِ چھُ آسان شیٖشوٗ تہٕ اَتھ چھِ آسان میٹَلِک ییٚمہِ سۭتۍ چھِ آسان یہِ میٹَلِک بیس سۭتۍ اَٹیچ